السلام علیکم آڈینس، اگر تۄہہِ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُو، تیٚلہِ کٔرِو تنہا شوکتنہِ چینلہِ سبسکرایب، بیٚیہِ دبٲیِو بیل آیکن، کیٛازِکہِ یہِ چھِ دِل پھٕٹمٕتۍ میٛٲنۍ چینل۔ یا جگر، ژٕ کیٛاہ ییٚتٮ۪تھ کران؟ ژٕ کیٛازِ ودان یان؟ بہٕ اوسُس أکِس بے وفٲہَس سۭتۍ حد کھۄتہٕ زیادٕ محبت کران، توتہِ دیُتُن دھوکھَے۔ ادٕ ودان کیٛاہ اوسُکھ جگرا؟ تنہا، بہٕ ودٕ نا، مےٚ نا چھُنہٕ سُہ مشٲنی۔ مشی یا جگر پانے۔ کتہِ چھُ مشان تنہا؟ پاگل گوس بہٕ۔ جگر، تھاو خۄدایس پٮ۪ٹھ بھروسہٕ۔ مےٚ چھُنہٕ سُہ بے وفا مشان کینٛہہ۔ خۄداے ونہِ تیٚلہِ مےٚ موتھٕے۔ ژےٚ کیٛاہ رووُے اذان، یہِ کیٛاہ اوسُکھ ونان؟ تنہا، میٛٲنۍ زندگی وٲران گٔے۔ مےٚ کیُتھ چھُ بہتر مزار۔ کر تا وۄنۍ ژھۄپہٕ جگر، مےٚ تہِ ودناوکھا یار۔ کر وۄنۍ ژھۄپہٕ بلاے لگے۔ میٛٲنۍ زندگی تباہ گٔے، یہِ نہٕ کانٛہہ وۄنۍ محبت آسیو کران، سورُے چھُ آسان بے وفا۔ اَدٕ حظ جگر، ٹھیٖک حظ چھُ، کٕہٕنۍ نہ کرِ نہٕ محبت، مگر جگر ژٕ کر ژھۄپہٕ۔